كروني توب صدبار تبخشم يا إلهي زي غفلت غوص بيدار تبخشم يا إلهي كيازي سوشك لواني كيا بحالي منس آغا مشي واريا غلط قبط بسي واريا معسيات اسمنز گرفتار بسي واريا نافرماني منز گرفتار ميوانس چمن كيوار سبخشم يا إلهي ميوانس چمن كيوار سبخشم يا إلهي كيا وانا عبادت كيا کرمنا قرآنس پاس برمنا كارت گزرے غلط نمازن هن تقبیر تحریم آبیو منز پہ نماز دی تلاوت ترو دم نیاد کی صدق و خیرات ترو دم نیاد کی آج شیسی کرن گوڑنی کی جمعہ سمز اعتراب عبادت کیا کرمنا قرآنس پاس برمنا میں لوگم کر وفادار سبخشم یا الہی میں لوگم کر وفادار سبخشم یا الہی کیا ندائل رحمتک عام میں زنرو در بدن سام ندائل رحمتك عام مزن رو در بدن سام مبوزم چکس غفار سبخشم يا إلهي مگر یاد تھاوک تم ساری يم کہان رتن گئیم جدا يم یار گئیم جدا يم رشتہ دار گئیم جدا مول موج گوم جدا اولاد گئیم جدا احباب و اقارب گئیم جدا جدا در دل گئیم يم چچوی ما نوم کم چم برحمت پان دختار میں بخشم یا الہی برحمت پان دختار میں بخشم یا الہی وعدشو ببخشے مگر کر توبو الاللہ توبت النسوحا یلی آز آخ یہ نیت ہے آز کر بو پوز توب در دربار حضرت اللہ ان الحمد للہ نحمده ونستعینه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما
أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم: بدا أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا عسى ربكم أن يكفر عنكم سيئاتكم ويدخلكم جنات تجري من تحتها الأنهار يوم لا يخزي الله النبي والذين آمنوا معه نورهم يسعى بين أيديهم وبأيمانهم يقولون ربنا أتمم لنا نورنا واغفر لنا إنك على كل شيء قدير. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب زدنا علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم سلمنا لرمضان وسلمه لنا وسلمه منا. اللهم آتك رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عمن سواك. اللهم انصر جيوش المسلمين نصرا عزيزا وافتح لنا وافتح لهم فتحا مبينا وافتح لنا وافتح لهم فتحا قريبا وأكلا كاملا وعلما نافعا وعملا متكبلا ورزقا واسعا وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. خوشیان اوت باسان وش او مای رمضان پرت کا اکھا چھ تمبلان وش او مای رمضان خوشیان اوت باسان
وش آو ماه رمضان سهرس وطان شساري ربس مغان شياري رتكام پران چو قرآن وش آو ماه رمضان رتكام پران چو قرآن وش آو ماه رمضان رتكام اخان چو تمبلان وش آو ماه رمضان تقوی وانچو در دل عرفان گسانچو حاصل تقوی وانچو در دل سانچو حاصل بت بت دیوان شو شیطان وش آو ماه رمضان بت بت دیوان شو شیطان وش آو ماه رمضان افطار یلی اسکران آسان چشاد منی تازی گسان چو ایمان وش آو ماه رمضان تازی گسان چو ایمان وش آو ماه رمضان شب قدر منچ ساری ود ود کرانچ زاری منگ منگ کران مسلمان وش آو ماه رمضان منگ منگ کرام مسلمان وش آو ماه رمضان ربس بانگان چو اطهر یا رب ایسی پیٹ رحم کر کرپور ساری ارمان وش آو ماه رمضان کرپور ساری ارمان وش آو ماه رمضان خوشین اوت باسان وش آو ماه رمضان حمد و ثنا الله تعالی سند ذات اقدس حق درود و رحمت درود و برکات سارنی انبیاء کرام صلوات الله تعالی علیهم اجمعین بالخصوص میں امت کے سردار و سربراہ محمد الرسول اللہ صلی اللہ علیہ وسلم رب العالمین سند فضل و کرم سید چاز 1445 ہجری ہندس ماہ رمضان المبارکس مز مسلمان پنن لیل و نہار گزارن ایک پھر بی پنن رحمت سید پنن بندن مالا مال فرماون ایک پھر بی پنن مغفرت سید گت کرن پنن بندن تا بندین سون پروردگار معلا بن فضل رحمت اللہ علی کرن بیان کان الصحابہ یدعون اللہ ستت عشر ان یبلغہم رمضان سن سلف اس سلف دپت گو صحابہ کبار ادوان اللہ تعالی علیہم اجمعین تابعین تب تابعین رحمہم اللہ علیہم اجمعین
يدعون الله ستة اشهر يمشن رتن از دعا کرن بارگاہ الہی اس اندر ان يبلغهم رمضان پروردگار اسوات نئی ماہ رمضان استام ثم يدعونه ستة اشهر ام پت از بی شن رتن دعا کرن ان يتكبله منهم يكينس اس عبادات ان انجام ماہ رمضان اس اندر تكرز قبول پن دربار پروردگار سن عبادت تي قبول سن منگ تي قبول سن سحری تي قبول سن افطاری تي قبول سن دعا تي قبول سن حاجات کر روا سانن ہمن تو گمن کر رسید سانن پریشانی رسید سانن بیمارن کر رخصت بیمارن کر شفا قرضس کر نخوت آمین یا رب العالمین یحییٰ بن ابی کثیر رحمت اللہ علیہ فرماون يمز دعا مانگن اللهم سلمني الى رمضان پروردگار اس وات نئی صحیح سالم ماہ رمضان استا اللهم سلم لي رمضان اے الله اس نش تھیزن صحیح سالم ماہ رمضان استوات نزي صحيح سالم ماه رمضان استام وتسلمه مني متقبلا بشيز دعا کرن يس ماه رمضان چاني حكم انجام دمو تسوري كرز قبول پن دربار عمر بن خطاب رضي الله تعالى نوس کرن بيان مرحبا بمتحر زنوبنا مبارك تمن عياما تمن روتسا تاترتس يترتس منز سن گناه چو چلن سون پروردگار گناه ونش پاک و صاف کرن پنن بندن يترتس منز ذات پاک حضرت الله جل جلاله جل شانه محمد الرسول الله صلى الله عليه وسلم يرات ينبروهي خوش خبري بودناون پنن صحابه کرام رضوان الله تعالى عليهم اجمعين آتاكم رمضان شهر مبارك آو ماه رمضان يس مبارك رت يس برکت وول رت يميك اخ لمحا برکت سد پر مغفرت سد پر رحمت سد پر لہذا روزو تیار ات رتس اندر کریو پنن پان عبادت گزار پیش ات رتس کریو پنن پان قیام اللیل اندر پیش ات رتس کریو پنن پان عبادات اندر پیش تلاوت اندر پیش صدقو خیرات اندر پیش نیکین اندر پیش کیا از چپر چھ آلو آس چپر چھ رب العالمین سند آلو گونجن نہ صرف تمن یم نیکو کار بلکہ یم گناہ گار تمن تی آلو کرن پروردگار قل یا عبادی الذین اسرفوا علی انفسهم لا تقنطوا من رحمت اللہ وان حز تمن یمو کہن رتن پنس نفس سے زیادتی کرم سے یا رسول اللہ صلی اللہ علیہ وسلم گناہ کر کر نافرمانی کر کر معصیت کر کر شراب چل چل زار گندن گندن رب العالمین سن بغاوت کرن کرن سرکشی کرن کرن کل یا عبادی الذین اسرفوا علی انفسهم لا تقنطوا من رحمت الله حکم حض شی کرن رب وان حض گناہ غارن یمو دادی دی کرمس دہن ورین وہن ورین ترہن ورین سجہن ورین ام خود کامیا زیاد پیریڈس پندس نفس سوئی رب العالمین سن نافرمانی کرن کرن لا تقنطوا من رحمت اللہ نا امید گئی دون رب العالمین سن دی رحمت نش ان اللہ یغفر الذنوب جميعا بے شک شو اللہ تعالی تمام گناہن مغفرت کرن وول رب یا جماعت اس مغفرت سانن والدین مغفرت ونن وول اس مغفرت بودن والن مغفرت سانن ماجن کوڑن جوانن بدرگن مغفرت آمین یا رب العالمین انہو هو الغفور الرحیم سراب چو سنا داد مغفرت
عذاب پھرت کرن وول سو رب چھو سٹا زیاد رحم کرن وول نیکو کارن چالو یون ماہ رمضان سندر کرن اقبل بروح پکیو بروح پکیو بروح پکیو توی کریو جرت مندانا کردار پیش توی کریو سٹا زیاد سخاوت اسمز پنن کردار پیش توی کریو غورت اسمز پنن کردار پیش توی کریو ایکٹیو پنن کردار پیش توی کریو سٹا حساس بیدار پنن کردار پیش تھکی زیون تلاوت کرن کرن تھکی دیون نماز پرن پرن تھکی دیون صدق خیرات کرن کرن یہ گو نیکو کارن مگر اسین گناہ غارن ومن یعمل سوءا او یظلم نفسه سورہ نساء کے حوال گوڑنک آیت اس سورة الزمر کے حوال یہ آیت چھ سورہ نساء کے حوال ومن یعمل سوءا بیس یشکامی چوکران او یظلم نفسه یمیز گمچ یش کامی یمیز گمچ بر کامی یمیز گمچ ناکار کامی تمیز تی آلو او یدلیم نفسه یایوس پنیس نفسس پر چو ظلم کران ایمیز کیا شو نسک سم یستغفر اللہ مروزو ات پر ہمیش ولیو آز شو مای رحمت و مغفرت ولیو منگیو مرفی در دربار حضرت اللہ استغفار کریو معافی مانگیو رب سن دربار یجد اللہ غفور الرحیم تو اللہ بھی ہن پنن پروردگار سٹھا زیاد مغفرت کرن وول سٹھا زیاد رحم کرن وول نا فرمانو گناہ گارو معصیت کرن والو شراب چن والو زار گندن والو سود کھارو پنس نفس ظلم کرن والو زیادتی کرن والو مگر چھونا امید پوزتو بکریو کیاز شش بوزنوی محمد الرسول اللہ صلی اللہ علیہ وسلم متفقن علی حدیث مبارک راوی چھو حضرت انس بن مالک رضی اللہ تعالیٰ عنہ فرماون لله اشد فرحا بتوبه عبد حين يتوب اليه من احدكم بودو یمن گناہ گمیت مسان تو حسان رب چو خوش گژھن تمس شخص سن خط زیادہ پتمنن بروک کن کمی شخص سن خط زیادہ بروٹ کن ونن کمس نش گژھن خوش یل بندو مز کام بند توب کرنی شیون در دربار حضرت اللہ ام چھ آز واد کرمت پخت آز آز بجامع اہل دی شیر باغ سندر صدہ شت پانس تجی ہجری ہندیس گوڑنی کس جمعہ سندر آز سک چھز ب پوز توب کرن در دربار حضرت اللہ ونیل یہ پوز توب کرنی او خوش کوتا شوز گژھن رب فرماون یہ چھ تمس شخص سن کھت زیادہ پروردگار خوش سبدان یہ سفرس نیرن سواری سوت سفرس نیرن سواری سوت سواری پیٹھی کھین چن سواری پیٹھی خوردنوش سواری پیٹھی پلو پشاک سواری پیٹھی سوری سفر سامان یہ شخص دراو سوری سامان چھ امس سواری پیٹھی یل یہ دراو یہ سفر جاری تھوت اکس جائے ووت تھکاوٹ گئی محسوس دپن ہنا کرو تامت آرام پت تھو سفر جاری یہ آرام کرن سوار تھون پانس نکھ گنڈت گنٹ کورنا آرام اور گنٹ کورنا آرام ز گنٹ کرنا آرام بیدار گو یل اش کھلائن سوار چھن بروک کن کی سفر چھ زیوٹ سفر چھ کروٹ مگر امس سواری یت پیٹھ امس سفر سامان یت پیٹھ امس خوردنوش یت پیٹھ امس پلو پشاک یہ دپن ون کیا کر بہ ہیک سواری بغیر سفر جاری تھت امس باسان پنہ جائے یہ میان زندگی ہند آخری لمحات ون پزن میں بروہ پکن ون یہ کینچا گزرے تو گزری یت جائے لہذا تھو بہ یتھی قرار لہذا کر بہ یتھی پن لمحات بسر یہ مے ست آس سپد بروہ پکن بہ کیا دہ بہ ہیک سوار بغیر پن سفر جاری تھت فعطا شجرتن فاضطجا فی ظلہا وقد علیس من راحلتہ
بیٚیہِ آو کُلِس تل کَنۍ سایدار کُلا أتھۍ تل کَنۍ آو آرام ترٛووُن سوٲرۍ چھَس نہٕ برونٛہہ کَنۍ غمس اندر پریشٲنی اندر مُصیٖبتس اندر ییٚلہِ وۄنۍ آرام ترٛووُن دُبارٕ خبر اوٚڑ گنٹہٕ گوٚوا گنٹہٕ گوٚوا یہِ گوٚو بیٚیہِ بیدار اِزا ہوا بےٚ قٲمتن اِنٛد ہو دوٚیمہِ لٹہِ بیدار گژھنہٕ پتہٕ أمۍ لوٚب مہا سفرِ سامان پنٕنۍ سوٲرۍ پانس برونٛہہ کَنۍ یہِ کوٗتاہ خۄش گوٚو فخز بِکھِ تامیا سُہ مکال مِن شِدت الفرحِ اللهم انت عبدي وانا ربك اخطا من شدت الفرح الله اكبر فرماون لاقمہِ کٔرنس تھپھ گُدہٲمِس کٔرنس تھپھ رزِ کٔرنس تھپھ تہٕ روٚٹُن امہِ پتہٕ گوٚو سٮ۪ٹھاہ زیادٕ خۄش ووٚنُن شُکُر بنِن چٲنِس ذاتِ اقدسس شُکُر بنِن ژےٚ اللهم انت عبدي وانا ربك ژٕ چھُکھ میون بند تہٕ بہٕ چھُس چون رب ژٕ چھُکھ میون بنٛدٕ بہٕ چھُس چون رۄب وَنُن کہِ اوسُس شُکُر بَننے ژٕ چھُکھ میون رۄب بہٕ چھُس چون بنٛدٕ مگر یہِ گوٚو سٮ۪ٹھاہ زیادٕ خۄش أمۍ ییٚلہِ پَنٕنۍ سوٲرۍ وٕچھ ما سفرِ سامان دوٚیمہِ لَٹہِ پانَس برونٛہہ کَنۍ أمِس ژٔج خوشی اَندَر خطا گوٚوُس سہو گوٚوُس دوٚپُن اللهم انت عبدي وانا ربك دوٚپُن أے میانہِ رۄبہٕ ژٕ چھُکھ میون بنٛدٕ تہٕ بہٕ چھُس چون رۄب چانہِ دربارٕ ٲسِن تمام قٕسمٕکۍ حمد و ثنا یوٗتاہ یہِ بنٛدٕ چھُ خۄش گژھان دوٚیمہِ لٹہِ پنٕنۍ سوٲرۍ وٕچھان وٕچھان امہِ کھۄتہٕ زیادٕ خۄش چھُ گژھان پروردِگار ییٚلہِ گۄناہ گار چھُ یِوان دربارِ حضرت اللہ جل جلاله جل شانه أسۍ تہِ وَنوس کوٚرُم وَنہِ توبہٕ صدبار ژٕ بخچُم یا الٰہی جُمعہ تُہۍ مہٕ پٔرِو تُہۍ بوٗزِو یوت کوٚرُم وَنہِ توبہٕ صدبار ژٕ بخچُم یا الٰہی زِ غفلت گوس بیدار ژٕ بخچُم یا الٰہی کیازِ ژٕ چھُکھ آلہِ وَنَے کیٛاہ بحالے مان ژٕ آگا مےٚ چھُ واریاہ غلط گوٚمُت بہٕ چھُسے واریاہ معصیتَس منٛز گِرفتار بہٕ چھُسے واریاہ نافرمٲنی منٛز گِرفتار مےٚ وَننَس چھُم نہٕ کینٛہہ وار ژٕ بخچُم یا الٰہی مےٚ وَننَس چھُم نہٕ کینٛہہ وار ژٕ بخچُم یا الٰہی کیٛاہ وَنہٕ عبادت کینٛہہ کٔرٕم نا قۄرانَس پَس بٔرٕم نا کارت گُزرے غلط نٮ۪مازن ہُنٛد تقبیٖری تحریٖما پیٚو منٛزٕ پیٚیہِ نٮ۪ماز تہِ تِلاوت تہِ روٗدُم نہٕ یاد کینٛہہ صدقہٕ خیرات تہِ روٗدُم نہٕ یاد کینٛہہ آز چھِ سُہ کران گۄڈنِکِس جُمعہس منٛز اعتراف عبادت کینٛہہ کٔرٕم نا قۄرانَس پس بٔرٕم نا مےٚ لوگُم کر وفادار ژٕ بخچُم یا الٰہی مےٚ لوگُم کر وفادار ژٕ بخچُم یا الٰہی کیٛازِ ندا ییٚلہِ رحمتُک عام مےٚ زن رو دربدن سام ندا ییٚلہِ رحمتُک عام مےٚ زن رو دربدن سام مےٚ بوٗزُم چھُکھ ژٕ غفار ژٕ بخشُم یا الٰہی مگر یاد تھاوَکھ تِم سٲری یِم کَہَن رٮ۪تَن گٔیَم جُدا یِم یار گٔیَم جُدا یِم رِشتہٕ دار گٔیَم جُدا مول موج گوٚوُم جُدا اولاد گٔیَم جُدا احباب و اقارِب گٔیَم جُدا جُدا در دِل گٔیَم یِم ژےٚ چھُے ما لوم کٕم چھِم بَرحمت پانہٕ دِختار مےٚ بخشُم یا الٰہی بَرحمت پانہٕ دِختار مےٚ بخشُم یا الٰہی وعدے چھُ بہٕ بخشے مگر کر توبوٗ اللہ توبتن نصوٗحا ییٚلہِ آز اکھ یہِ نیت ہیٚتھ آز کرٕ بہٕ پوٚز توبہٕ در دربارِ حضرت اللہ
توبي نسوها توبي نسوها گو کیا عبی بن کعب رضی اللہ تعالی نسکرک سوال جلیل القدر صحابی فرمواس رب چوانن توبو الاللہ توبتن نسوها اے تیمو یمو ایمان چوان مت تلسا کریو از توب پوز توب میان دربار اسمنت اے عبی رضی اللہ تعالی عنہ توبہ نصوحہ گو کیا ابن جریر کی حوال عبی بن کعب چکوانن یوہی سوال کرس در خدمت محمد الرسول اللہ صلی اللہ علیہ پوز توب گو کیا سوال کرس در خدمت محمد الرسول اللہ صلی اللہ علیہ وسلم تمو فرمو تر شرط گژھن آسن تر چیز گژھن آسن یم سات تہ توب کرو ترین اوصافن ہند گژھو تہ مالک آسن تر چیز گژھن تہ نش آسن گوڈنک چیز یل قصور گژھ یل خطا گژھ فورن گژھ نادم گژھن بند در دربار حضرت اللہ یتھی خطا گو وضو کر ذرا کس نماز پج یکدم کر اعتراف تقصیر یکدم کر پنن پان سرنڈر یکدم کر پنن پان شرمندگی منز پیش در دربار حضرت اللہ کر استغفار رب العالمین سن دربار دویم چیز یتھی ات پنن تھور تلت کر گنہک اعتراف پروردگار مے چھ گومت غلط بسی باب سبن پٹھ ات پٹھ جدی امجدس گو خطا مت گو خطا بشوس تم سندی اولاد آدم سبن اولاد تم تی مانگئی یل تمس خطا گو ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنكونن من الخاسرين بسی کرن اعتراف بسی کرن استغفار بسی کرن دعا چانی دربار گیز تریم فورن گس کرن مسمم اراد آئند گسن بہ ات گنہس کری ات گنہس نکھ ات غلطی نکھ کی یل تو یہ کرو اس ربکم ان یکفر عنکم سیئاتکم تل تو یو ومید یم ونک تام سیئات چھو گمیت یم ونک تام گناہ چھو گمیت تم کرو معاف تم مٹائیو نام اعمال من ذات پاک حضرت اللہ گناہ چھو کس نش تہ انبیاء کرامو پتہ ممکن انبیاء کرام یوت صلوات اللہ تعالی علیہم اجمعین یم معصوم عن الخطا ام پت یم تیس اولاد آدم کل بنی آدم خطاون و خیر الخاطئین التوابون آدم سبن پرت کا اولاد گو خطا زد بہترین خطا کار گو سو یس توبہ کرے ماہ رمضان است ماہ رمضان برہت ماہ رمضان پت در دربار حضرت اللہ یل گناہ گو ام پت پشیمانی تم سات افسوس تم سات یل نو گناہ کرن پت نہ گژھ اکس انسانس ندامت نہ کر اعتراف تقصیر نہ کر مسمم اراد آئند کرن بہ گناہ یہ پشیمانی یہ افسوس یہ بدقسمتی یہ تم سند خاطر محروبی نتہ گناہ کس نش تہ ممکن گناہ گو تم تربیت یافت در دربار محمد رسول اللہ صلی اللہ علیہ وسلم سنن دارمی کتاب الحدود فرماون دوہا بنو امرأت من بنی غامد دوہا بنو اخ خاتون آئی قبیلے بنو غامدی آئی خاتون در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم فقالت یا نبی اللہ انی قد زنیت و انی ارید ان تطہرنی میں حض گو کاری بعد میں حض گو روئی سیاہ
مے حس گو غلط يا رسول الله صلى الله عليه وسلم واني اريد ان تطهرني وان چس بي يسن توي كريو مي پاک توي كريو مي بغسن اخرت سندر گسن رسوا يہ سزا تديو مي دنيا سندري فرماون چس فقال لها ارجعي امس فرموك واپس نير واپس نير یہ کڑخ واپس یہ لی واپس کڑخ فلما كان من الغد یہ الصبح گو یائے بی یائے یا رسول اللہ صلی اللہ علیہ وسلم انی قد زنیت و انی عرید ان تطہرنی میں حضر شکو مدگوانا بنا حضر بہم میں کریو حضر پاک میں کریو حضر صاف بنحس گس آخرت سندر گسن خجل خار بنحس گس تات گسن رسوا عرض شکرن میں محض کرو واپس تت پوٹ ات پوٹ تو مائز بن مالک کرو واپس فواللہ انی لہبلا میں شے نشانی سوچ میں شے حمل حرام رحم سندر بسی گو بھی خور میں شے غلط گو متیا رسول اللہ مے چھ نشانی سۭتۍ مے چھ رحمہ ساندر حملے حرام پلن مے کریو حس صاف یا رسول اللہ صلی اللہ علیہ وسلم فقال لها ارجعي حتى تلدي ہے بہکے نچ سزا دت قصور کرت چ خطا کرت چ غلط کرت چ یسی رحمہ ساندر پلن امس دیمو نہ سزا سنیر واپس یو تام امس پنس بچس ولادت دکھ چنر واپس یل بچس ولادت دکھ ام پت وچھو چون معاملہ فلما ولدت جات بسبی تحملہ فی خرقت چھ دوہ دوہ گزرن رتھا رتھا گزرن وق ووت ام دس پنس بچس ولادت تو انن تحملہ فی خرقت یونن کپڑس ولت دوپن ہت حض یہ حض مے امانت تہ اوسو ووت یوتام چ پنس بچس ولادت دکھ توتام نیر واپس مے دس تمس ولادت یہ گو بچہ ولو مے کریو صاف پاک یا رسول اللہ صلی اللہ علیہ وسلم فقالت یا نبی اللہ حاذا قد ولدت یہ حض مے بچہ امس دس مے ولادت قال فذهبی فرض واپس نیر بیشی پرار امس بچس پروردگارن حق دیتمت ماجی ہند دود چاونا جائے دون ورین یوتام نمس دود چاوک توتام یزن سنس خدمت سندر ارجعی یا فذهبی فرض واپس نیر امس بچس دی گڈن دود سمم تمی ہی ام پتیز تم سات ام سات یہ پان لاگ کھن پان لاگ یل یہ پان لاگ بسکٹ کھن چچ کھنڈ کھین اد یز سنس خدمت سند راوی کرن بیان ام تلوس یت امس اشارہ گس اپری کر توب در دربار حضرت اللہ مگر امس اس اخرت خیال یل اخرت کس بابا یل اولین و آخرین جمع کر پروردگار اتن بتم دو گس رسوا یہ آخرت کی خوف برابر پنس بچس دون ورین دود چاوناون زوری گزرن پت انن پنس بچس تی سی فی یدہ کسرت خوب دن ام دو انن امس بچس اتس کیا چوچ کھنڈس سی یہ چوچ کھنڈ تی کھاون یہ منظر چوچن پنیو چشمانی مبارکو جناب محمد رسول اللہ صلی اللہ علیہ وسلم حتاز گو امانت ونتم یو تامن یہ پان لاگ کھن یہ حض چوٹ کھین خاطر گومت تیار بسکٹ کھین خاطر گومت تیار پن ات کھین خاطر گومت تیار یل رسول اللہ صلی اللہ علیہ وسلم یہ مندر وچھ راوی کرن بیان فامر النبی صلی اللہ علیہ وسلم بالصبی فدفع الی رجل من المسلمین رسول اللہ صلی اللہ علیہ وسلم کر حکم چھاکا
يمس بچس پالن خاطر يمس بچس رچن خاطر يمس بچس پننس گرس اندر پرورش کرن خاطر چھا کان تیار يل مسلمان گو تیار ولس بحض رچن يا رسول الله ولس بحض کرس پرورش تام بالغ گسی يا رسول الله گو مسلمان تیار پیغمبر صلی اللہ علیہ وسلم فرمو وننی ہونی خاتون گچونی ہون کھڑ کھنیو یہ ترویون سینستام کھڑس سینستام امس کریو راجم امس لائیو کنی کیا دی اشکرین پاک اسلام چو امس یہ سزا تھومت راوی کرن بیان رسول اللہ صلی اللہ علیہ وسلم بیٹھ پان دوری مسلمان چو کنی لائن چشمان مبارکو چھو عشق مبارک خارن جناب محمد رسول اللہ صلی اللہ علیہ وسلم اور ام پتہ مسلمان کنیا کنیا لائن کنیا کنیا لائن ات مزل ایک مسلمانن کن ناو چھوس خالد بن ولید رضی اللہ تعالی یا امس کلس اتوت خون یا ام سندس پلوس فسبہا ام سيسول تيز كلام نيرت كمس خالد بن وليدس يكوزا خراب مرن مرن تي بخشن نمي يكوزا خراب مرن مرن تي بخشن نمي آنن پالوان فسمع النبي صلى الله عليه وسلم يا آواز وز گوش مقدس انتام جناب محمد رسول الله فقال ما خالد رکشا يا خالد بن وليد لا تسبها اي خالد مكرت يا الفاظ اي خالد مكر پن زبان بربل الفاظ كاد فوالذي نفسي بيدي لك التاب توبه لو تابها صاحب مكس لغفر له چي پتا ام خاتون كر سوتوب اگر كنسي بڑس گناغارس ام خود تی بڑ گنایش اگر تمس منز تیو توب کرو تقسیم تمس تی کری مغفرت پروردگار بڑن گناگارن تی کری امی توب سید مغفرت ذات پاک حضرت اللہ ٹیکس دنول رشوت دنول سود خارسیز بڑیس گناہگارس تیک امی توب سید مغفرت کری ذات پاک حضرت اللہ ولو انہن یہ پنن ہمشیر ولو گنڈی ہس کفن جناز پڑھنائی محمد رسول اللہ صلی اللہ علیہ وسلم جناز یوت پڑھنائی دفن گسن سام روز سویت محمد رسول اللہ صلی اللہ علیہ وسلم مگر کار توبو الاللہ توبت النسوہا غارو تسيو از ماه رمضان سند تسو عاد کرو شرابك عادت گچن والو زار گندن والو کشیر ہنز پرواڑ چروڑ بناون والو کشیر ہند یہ ماحول پرفضا ماحول گند بناون والو از تی بے حیائی ہند بادار گرم کرن والو از دیت رتس اندر آٹوہن اندر شراب چن والو سوشل میڈیا سپٹائی زوی دو برونٹ تو ایس وچ مچ از دی شراب چون شاید باسن میچن وچن کہن امیشن یہ پتہ کیا از شو گوڑی شیرت اعلان کرنا آمد یا باغیل یا باغی شر اخسر اے غلط کان چن والے یترتس ہاں کرزی پاسو لحاظ یترتس منا کرزی غلط اگر یترتس تی غلط کرت غضب ناک چی گسن ذات پاک حضرت اللہ ون اگر غلط چی گمت کہن رتن از کشی آلا توبو الاللہ توبت النسوحا تلپوز توب کرت در دربار حضرت اللہ بس عطر چھم افو کر غفار میانے
افطارن ونس سحرن ونس ظہرس ونس عصرس ونس مغربس ونس کاشر پٹ ونس عربی پٹ ونس بار بار استغفر اللہ استغفر اللہ بار بار ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنكونن من الخاسرين بار بار استغفر الله تعالى ربي من كل ذنب واتوب الي بار بار رب اغفر لي وتب علي انك انت التواب الرحيم اطر شما عفو کر غفار میانے ستر شما ستر کر ستیر میانے پروردگار آز شیس آمد گناہگار کمی خاطر چامتی ڈیڑ تل بسکین علیلا آ غدائے بے نوا بے بے وسیلا آ میں نے کہیں عمل سوچ میں نے کہیں صدق سوچ میں نے کہیں کردار سوچ مگر نجات چی چھمن کان صورت جلیلا آ نیکو کار انن پنن یہ عمل وسیل بکیان میں نے کہیں بشس نظرہ دیون اتیش دہل تی غلط اتیش روتل تی غلط اتیش وند تی غلط اتیش رت کول تی غلط اتیش وشن تی غلط اتیش بوزن تی غلط اتیش تھن تی غلط اتیش چون تی غلط اتیش زین تی غلط اتیش مینن تی غلط اتیش تول تی غلط اتیش باغبانی غلط اتیش زمینداری غلط اتیش دکانداری غلط اتیش ملازمت غلط اتیش افسر غلط اتیش طالب علم اسد گومت غلط اتیش تاجر اسد گومت غلط اتیش زمیندار اسد گومت غلط اتیش جوان اسد گومت غلط اتیش بڑاپا اسد گومت غلط اتیش روتل غلط اتیش دہل غلط نجات جی چھمن کھا صورت جلیلا آ حسبنا اللہ ثم الوکیل مگر چشو تعالو کرت توبو الاللہ توبت نسوحا رب العالمین کر پنس کلام سندر سورہ فرقان اسمز دی بیان فرمونی مین چھو لبونو تم کی چاسان یمین چھ تم کی چاس ولی بوانو و عباد الرحمن الذین یمشون علی الارض هونا و اذا خاطبهم الجاهلون قالوا سلاما یل تم دوہل چھ پکن تم چھ زمینس لت لائن لائن پکن تم چھ نرم چالے پکن زمینس پٹ اگر جاہل سمکھک تہ ماہ رمضان یا ماہ رمضان پت یا برونٹھ وَإِذَا خَاطَبَهُمُ الْجَاهِلُونَ قَالُوا سَلَامًا تم چھن وات پر جاہل سیت لڑائی تی جگڑ کارن اگر اوڑ جاہل دیکھ تی پرک تم چھن سوانن قَالُوا سَلَامًا پت وَالَّذِينَ يَبِيتُونَ لِرَبِّهِمْ سُجَّدًا وَقِيَامًا تم چھن روت الگدارن قیامست سجدہ سندر میان دربار لک چھ شنگت آسن مگر یم چھ گسن چورے بج کھڑا دونے چورے کھڑا ترے بج کھڑا چھ منگ منگ کرن میانے دربار ماہ رمضان است ماہ رمضان برونہ تہ ماہ رمضان پت تہ یہ طویل فہرست البت کر بہ یت موضوع سے رلیٹڈ یم الفاظ چھ والذین لا یدعون مع اللہ الہ آخر یم مین چھ آسن تم چھن رب العالمین سیت بے کانسی منگن تم چھ رب سیوت منگن تم لکٹ مسئلہ چھ آیا بڑ مسئلہ چھ تم چھن بے کانسی ومید تھاون نش اتھے دارن نش سجدے کرن نش نظر نیادے کرن نش بے کانسی ہنس پست ومید تھاون تمن چھ پست رب سنزے تمن چھ ومید تو رب سنزے تم چھ ات تولن رب سندے دربار تم چھ ڈک تی نمراون رب سندے دربار تم چھ نظر نیاز تے کرن پیش در دربار حضرت اللہ والذین لا یدعون مع اللہ الہا آخر تم چھن مے سۭتۍ بیٚیہِ کٲنٛسہِ ناد دِوان سُہ خاص شایا گۄڈنِکِس جُمعہ ہَس یِنہٕ والیو عقیٖد تہِ ہیٚچھِو میانیو عزیٖزو میانیو گُبرو
تم چھن ربس سیت غیر خدای اسناد دیون غیر خدای دپت گو ربس بغیر یم چھتا تم چھن نہ پیغمبر اسناد دیون نہ ولی اسناد دیون نہ کانسے صحابی اسناد دیون نہ کانسے بزرگ اسناد دیون تم چھن ربس بغیر بے کانسے آلو کرن تم یہ آلو کرن تم چھ کرن در دربار حضرت اللہ والذين لا يدعون مع الله إلها آخر ولا يقتلون النفس التي حرم الله إلا بالحق تم چھی نہ حق قتل کرن تم چھی تمنی قتل کرن یمن اسلامن دوب یم قتل کرن چھی توی حق تم چھی ترے تم چھی ترے گڈنک فرموک یس مرتد گژھ یس مرتد گژھ یشو اسلام ونن دویم فرموک یس شادی شدہ زنا کری بدکری کری اگر اسلام اس طاقت آسی امس چھ رجم کرن یہ چھ قتل کرن گئی زٕ تریم فرموک یس کانسی بیس قتل کری یس کانسی بیس قتل یم چھی نہ کانسی ناحقس قتل کران ولا یظنون یم چھی نہ بدکری کران یم چھی نہ بدکری کران رب فرمان ومن يفعل ذلك يلقى اثاما یس یہ کرے ربس بغیر بے کانسی منگے ناحق قتل کرے بدکری کرے رب فرماون سو چھ سخت وبال پانس کت پیش کران سخت وبال پانس کت پیش سو چھ پانس سۭتۍ نوان سخت گناہ بڑ گناہ تہٕ بوٚڑ بوج نِوان پانس سۭتۍ یوداف لہُل اداب یوم القیامت ویخلد فیہ مہانا یتھس کرِ پروردگار قیامتس اندر سٮ۪ٹھاہ خطرناک عذاب اور یہِ روزِ اتھ عذابس اندر ہمیشہٕ رسوٲیی اندر زلالتس اندر بے عزتی اندر أمس کرِ نہٕ اللہ تعالیٰ کُنہِ قٕسمٕچ تخفیٖف ییٖتیٛاہ بٔڑۍ گۄناہ مگر امہِ پتہٕ تہِ روٚف إلا من تاب وآمن وعمل عملا صالحا سورہ فرقان پٔرزیٚو میانہِ گوٚبرو فرماوان ییٚمِس ییٖتیٛاہ بٔڑۍ گۄناہ تہِ آسن گٔمٕتۍ زندگی اندر إلا من تاب وآمن وعمل عملا صالحا ییٚمِس گوٚمُت جہالتس اندر یِم گۄناہ یِم مےٚ گُزرو شِرک گوٚمُت قتلِ ناحق گوٚمُت بدکٲری گٔمٕژ إلا من تاب وآمن وعمل عملا صالحا فأولئك يبدل الله سيئاتهم حسنات یِتھٮ۪ن گۄناہ گارن تہِ چھُ رۄب وَنان اگر تُہۍ تہِ پوٚز توبہٕ کٔرِو میانہِ دربار رۄب چھُ فرماوان فَأُولَئِكَ يُبَدِّلُ اللَّهُ سَيِّئَاتِهِمْ حَسَنَات یِم سیئات چھُ یِم بدلایو پروردگار حسنات وَكَانَ اللَّهُ غَفُورًا رَحِيمًا پٔزۍ پٲٹھۍ چھُ تُہُنٛد پروردِگار سٮ۪ٹھاہ زیادٕ مغفرت کَرَن وول رحم کَرَن وول اَمیُک مطلب گوٚو آیتِ کریٖمہ چھِ وَنان ییٚمِس قتلہِ ناحق چھُ گوٚمُت اگر سُہ توبہٕ کَرِ ییٚمِس قتلہِ ناحق چھُ گوٚمُت توبہٕ سۭتۍ ہیٚکہِ تٔمِس تہِ پنٛنِس مغفرتَس اندَر جاے کٔرِتھ ذاتِ پاکِ حضرتِ اللہ یُس سورہ نِساس اندر چھُ ییٚمۍ کانٛہہ مومِن چھُ قتل کوٚرمُت فَجَزَاهُ جَہَنَّم تٔمۍ سٕنٛدِ خٲطرٕ چھُ ہمیشہِ جَہَنَّم سُہ چھُ تٔمِس قٲتِلَس یُس نہٕ توبہٕ کَرِ یُس توبہٕ بغٲر گُزرِ تٔمۍ سٕنٛدِ خٲطرٕ چھُ ہمیشہِ جَہَنَّم اگر توبہٕ کَرِ نا اُمید گژھِ نہٕ گژھُن کینٛہہ أمِس تہِ ہیٚکہِ معاف کٔرِتھ ذاتِ پاکِ حضرتِ اللہ کیٛازِ تۄہہِ آسہِ معلوٗم کہِ تٔمِس صاحِبَس تہِ کوٚر معاف پروردِگارَن ییٚمۍ صاحِبَن جہالت کہِ وجہ نہ صرف اَکھ زٕ ہَتھ قتل ٲسۍ کٔرمٕتۍ کۭتیٛاہ ٲسۍ کٔرمٕتۍ ہَتھ قتل پَتہٕ ییٚلہِ أکِس غٲر عٲلمَس نِش آو غٲر عٲلمَس دوٚپُن فَہَلی مِن توبہ میٛانہِ خٲطرٕ چھا توبہٕ أمۍ دوٚپُس نَمنَمَتھ قتل کٔرِتھ اَکھ ژٕ بیٚیہِ چھُکھ ژھانڈان توبہٕ چانہِ خٲطرٕ چھُنہٕ توبہٕ
پتہ گوٚو أکِس عالمس نِش، عالمن دوٚپُس توبہٕ کری پروردِگار قبوٗل، مگر میون چھُے مشور ییٚمہِ بستی منٛز چھُ نیرُن ییٚتہِ چھُنہٕ خیر کینٛہہ، ییٚتہِ چھی ژےٚ غلط صحبت، ژےٚ چھی صالح بستی منٛز گژھُن، تتے کر ژٕ عبادت تہٕ توبہٕ در دربارِ حضرت اللہ. مگر وتے گوٚو أمِس موت واقع رٮ۪وایتن اندر آمُت، یُتھُے یہِ مرُن ہیوٚتُن یہِ چھُ سیٖنہٕ سۭتۍ پکان کُکُن تتھ بستی کُن یُکُن أمِس عالمن اِشارٕ کوٚر اڑٮ۪ن رٮ۪وایتن اندر، یِژٕے ہن پوٚکُے برونٛٹھ، یُتھُے یہِ گُزریو تیُتھُے آیہِ رحمتٕکۍ تہٕ بیٚیہِ عذابٕکۍ فرشتہٕ، تِمن گوٚو پانہٕ ؤنۍ مُجادِلا، تِمن گوٚو پانہٕ ؤنۍ بَژُ تمہیٖس، ہُم چھِ وَنان عذابٕکۍ فرشتہٕ وٕنہِ ووت نہٕ یہِ بستی اندر، وٕنہِ چھُ أمِس عذاب، رحمتٕکۍ فرشتہٕ چھِکھ وَنان نہ نہ أمِس ٲس نیت توبٕچ، لِہذا أمِس کوٚر توبہٕ قبوٗل پروردِگارن، پَتہٕ چھِ زٔمیٖن یِوان مینٛنہٕ اَڑٮ۪ن رٮ۪وایتن اندر، پروردِگارن دوٚپ زٔمیٖنَس ژھوٚٹ گژھ تمہِ طرفہٕ ییٚمہِ طرفہٕ أمِس گژھُن اوس، ژھوٚٹ گژھ، کیازِ أمِس بندس ٲسٕے توبٕچ نیت، أمِس کوٚرُے معاف ذاتہِ پاکہِ حضرتِ اللہ. ہتھ قتل کرن وٲلِس تہِ کوٚر پروردِگارن معاف، یہِ ماہِ رمضان چھُ یاد پاوان، واپس یِیِو تہٕ توبہٕ کٔرِو رب العالمین سٕنٛدِ دربار. وآخر الدعوانا ان الحمد للہ رب العالمین.